یہِ چھِ اکھ مودبانہ گُزٲرِش مےٚ تمام شیعہ ابن ابی طالبن یا تمام مُسلمانن، چاہے اہل سنت برادریٖن چھِ، کہِ ٹاس ترٛاونہٕ نِش کرن پرہیز، تِکیازِ اَسہِ چھَنہٕ آز عیٖد، اَسہِ چھِ عیٖد تَمہِ دۄہ، ییٚمہِ دۄہ امریکہ تہٕ اسرائیل نیست نابوٗد گژھِ۔ بیٚیہِ أکِس مومنہٕ سٕنٛدِ خٲطرٕ چھُ پرٛٮ۪تھ دۄہ عیٖد، ییٚمہِ دۄہ نہٕ سُہ گۄناہ چھُ کران۔ اکھ یہِ گُزٲرِش زِ ایران ایمبیسی چھُ اکھ اکاؤنٹ نمبر ترٛوومُت۔ أسۍ کرو نہٕ تیوٗتاہ خرٕچ، فضوٗل خرچات کینٛہہ۔ یہِ أسۍ فضوٗل خرچات أسۍ یتھ عیٖز پٮ۪ٹھ کران، چاہے ٹاسن ٲسۍ کران، چاہے بیٚیہِ کُنہِ چیٖزس منٛز ٲسۍ کران، أسۍ کرو تِم پونٛسہٕ بچاوو أسۍ۔ تِم پونٛسہٕ بچاوو کیٛاہ؟ أسۍ کرو تِم پتہٕ اتھ اکاؤنٹس ترٛاوو یُس ایران ایمبیسی دیُتمُت چھُ، تاکہِ تِمن میلہِ سانہِ طرفہٕ اکھ بھرپوٗر مدد۔ اسہِ ووت محرم، اسہِ گوٚو غم سٹارٹ، تِکیازِ امام حسین علیہ السلام تہِ اوس فرزندِ جناب فاطمۃ الزہرا، فرزندِ امیر المومنین، سون رہبر صٲب تہِ اوس فرزندِ جناب زہرا تہٕ فرزندِ امیر المومنین۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو، کربلاہس منٛز یِم چیٖز پیش آے، تِمے چیٖز آے پیش آز ایرانس منٛز۔ کربلاہس منٛز تہِ گٔے امام حسین علیہ السلامس اکہِ اکہِ نیران غمخار دردِل، تِتھے پٲٹھۍ گٔے آز سٲنِس رہبر معظمس تہِ اکہِ اکہِ غمخار تہٕ دردِل نیران۔ امام حسین علیہ السلامس اوس حضرت عباس، حضرت قاسم، حضرت علی اکبر، یِتھے پٲٹھۍ اوس رہبر معظمس شہید سید حسن نصراللہ، شہید قاسم سلیمانی رحمۃ اللہ علیہ، شہید سید ابراہیم رئیسی رحمۃ اللہ علیہ۔ تِتھے پٲٹھۍ گٔے اکہِ اکہِ نیران یِم رہبر معظمس تہِ۔ بس غور و فکر کٔرۍزیو پننہِ جایہِ، اسہِ کِژھ عیٖد پزِ بناوٕنۍ۔ اسہِ پزِ سۄے عیٖد بناوٕنۍ یۄس امیر المومنین مسجد منٛز شہید کٔرِکھ منو لُکو، کِنہٕ اسہِ چھِ سۄ عیٖد بناوٕنۍ ییٚمہِ سۭتۍ نہٕ آزار واتہِ بیٚکِس ٲسہِ۔ نظر ترٛٲیزیو ایران کٮ۪ن تِمن معصوٗم شُرٮ۪ن پٮ۪ٹھ، نظر ترٛٲیزیو لبنان کٮ۪ن معصوٗم شُرٮ۪ن پٮ۪ٹھ، نظر ترٛٲیزیو فلسطیٖن کٮ۪ن معصوٗم شُرٮ۪ن پٮ۪ٹھ، نظر ترٛٲیزیو غازین کٮ۪ن معصوٗم شُرٮ۪ن پٮ۪ٹھ، یِم وٕنکٮ۪س بے گھر چھِ نژان۔ بس، بہٕ چھُس یِہے اپیٖل کران، یِم فضوٗل چیٖز أسۍ یتھ عیٖز پٮ۪ٹھ کران ٲسۍ، ٹاس ٲسۍ ترٛاوان یا بدل کانٛہہ کانٛہہ فضوٗل چیٖز ٲسۍ کران، أسۍ کرو نہٕ تِم چیٖز۔ یِم پونٛسہٕ فضوٗل خرچات ٲسۍ گژھان، أسۍ بچاوو تِم پونٛسَن۔ آز چھِو تُہۍ زانان، ایرانن چھُ ایمبیسی ہُنٛد نمبر ترٛوومُت، أسۍ بچاوو تِم پونٛسہٕ، أسۍ کرو تِم پننہِ جایہِ فراہم ایرانس، مدد دِمو ایرانس تِمو پونٛسو سۭتۍ۔ أسۍ ہٮ۪کو نہٕ تور گٔژھِتھ۔ صلوات، أسۍ چھِ پران صلوات ایران چہِ کامیٲبی خٲطرٕ۔ نہ، صلواتٕے یٲژ چھِنہٕ ضروٗری۔ اگر أسۍ مٲلی امداد ایرانس کرو، سُہ چھُ خبر کتھ برابر۔ سانہِ طرفہٕ أسۍ ہٮ۪کو مٲلی امداد کٔرِتھ ایرانس۔ اس لیے بہٕ چھُس تمامن اہل بیت علیہ السلامن مانن والٮ۪ن گُزٲرِش کران، تِم کرن نہٕ تہِ کینٛہہ ییٚمہِ سۭتۍ دِلس آزار واتہِ بیٚکِس۔ یاد کٔرۍزیو رہبر معظم سٕنٛز مسافری، یِتھ پٲٹھۍ امام حسین علیہ الصلوۃ والسلام میدانس منٛز، کربلاہس منٛز اوس ڈولان تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ، تِتھے پٲٹھۍ چھُ وُنہِ تہِ سون رہبر معظم تہِ تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ ڈولان۔ ٲخٕر چھُس بہٕ یی یژھان وَنُن، غور و فکر کٔرۍزیو، عیٖد بنٲیزیو بڑٕ سادگی سان۔ بیٚیہِ یوٗتاہ نہ تیوٗتاہ ایرانس کٔرۍزیو دُعا، ایران چہِ کامیٲبی خٲطرٕ دُعا، امریکہ تہٕ اسرائیل چہِ نیست نابوٗدی خٲطرٕ کٔرۍزیو دُعا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔